اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٔرِو سا تُہۍ گوٚبرو پیج نمبر 42، کِتاب چھِ کشمیٖری، KG first کَڑان پنٕنۍ کِتاب، پیج نمبر 42۔ اَسہِ چھِ آز، اَتھ منٛز چھُ اَکھ چارٹ ہٲیِتھ، اَتھ چھِ ہٲیِتھ وَنان اَچھر۔ اَچھر کیٛاہ گوٚو گوٚبرو؟ کشمیٖری پٲٹھۍ چھِ یِمَن وَنان مول اَچھر، کٲشرِس منٛز چھِ یِمَن وَنان مول اَچھر۔ تہٕ اُردو پٲٹھۍ چھِکھ وَنان حروفِ تہجی تہٕ اِنٛگلِش پٲٹھۍ چھِکھ وَنان الفابیٹس۔ اَچھر کیٛاہ گوٚو؟ اَچھر گٔے یِم حرفَن ہٕنٛز پہچان۔ ییٚلہِ یہِ آسہِ اَسہِ پَتہ اَچھر کیٛاہ گوٚو، تیٚلہِ ہٮ۪کو أسۍ کٲشرِس منٛز کانٛہہ تہِ لفظ بَنٲیِتھ، کانٛہہ تہِ حرف ہٮ۪کو آسٲنی سان لیکھِتھ، مگر ییٚلہِ اَسہِ گۄڈٕنٮ۪تھ حرفَن ہٕنٛز پہچان آسہِ گوٚبرو۔ تہٕ یہِ گوٚو الف، بے، پے، پھٕ، تے، تھٕ، ٹے، ٹھٕ، سے، جیم، چیم، چھِ، ہاے، کھاے، دال، ڈال، زال، رے، ڈے، زے، ژے، ژٕ، سیٖن، شیٖن، صاد، زاد، طاے، زاے، عین، غین، پھے، کاف، کیف، کھٕ، گاف، لام، میم، نوٗن، واو، ہے، ہمزہ، بوٚڈ اے۔ گوٚبرو، یہِ پوٚر مےٚ یَتَتھ یہِ سورُے، یہِ کیٛاہ اوس ہٲیِتھ؟ اَتھ منٛز چھِ الگ الگ حروٗف، الف، بے، پے، یہِ چھُ اُردوٗوَس منٛز تہِ، پھٕ چھُ یَتَتھ الگ، تھٕ، یِمَن تھاو بہٕ انڈرلاین کٔرِتھ، کٲشرِس منٛز کٕم کٕم لفظ چھِ۔ باقی چھُ سورُے گوٚبرو تہجی، حروفِ تہجی۔ یہِ چھُ اَتھ منٛز ہٲیِتھ اَچھرٕ کینٛہہ پہچان، پھٕ، تھٕ، ٹھٕ، چھِ، ژٕ، کھٕ۔ گوٚبرو، کشمیٖری پٲٹھۍ کیٛاہ چھِ یِمَن وَنان؟ مول اَچھر۔ اُردو پٲٹھۍ چھِکھ وَنان حروفِ تہجی، اِنٛگلِش پٲٹھۍ چھِکھ وَنان الفابیٹس۔ وۄنۍ پوٚر مےٚ یہِ سورُے چارٹ، أسۍ پَرو وۄنۍ بیٚیہِ۔ الف، بے، پے، پھٕ، تے، تھٕ، ٹے، ٹھٕ، سے، جیم، چیم، چھِ، ہاے، کھاے، دال، ڈال، زال، رے، ڈے، زے، ژے، ژٕ، سیٖن، شیٖن، صاد، زاد، طاے، زاے، عین، غین، پھے، کاف، کیف، کھٕ، گاف، لام، میم، نوٗن، واو، ہے، بوٚڈ یے۔ گوٚبرو، یِم گٔے اَچھر، یِم گٔے اَچھر۔ یِم کۭتیاہ چھِ آسان؟ اَچھر چھِ سٲری 41۔ کۭتیاہ چھِ؟ 41۔ حروفِ تہجی چھِ 36۔ کۭتیاہ چھِ؟ حروفِ تہجی چھِ 36۔ الفابیٹس چھِ 26۔ اگر تۄہہِ کانٛہہ ونیو، ؤنِو سا مول اَچھر کٔژ حرف چھِ؟ تُہۍ گٔژھِو وَنُن 41۔ 41، 41۔ اگر تۄہہِ کانٛہہ ونیو، ؤنِو سا گوٚبرو حروفِ تہجی کٔژ حرف چھِ؟ تُہۍ گٔژھِو وَنُن 36، 36۔ الفابیٹس کٔژ چھِ؟ 26، 26۔ گوٚو مول اَچھر، مول اَچھر چھِ یَتھ وَنان، مول اَچھر گٔے 41۔ یہِ اوس آز سون ٹاپِک، گوٚبرو، یہِ گژھِ یاد کَرُن۔ ییٚلہِ یہِ آسہِ سورُے یاد، تہٕ تیٚلہِ تَگہِ کشمیٖرَس منٛز کانٛہہ تہِ لفظ پانَے لیکھُن تہٕ کانٛہہ تہِ حرف تَگہِ پانَے پَرُن۔ اَمہِ سۭتۍ چھِ گژھان آسٲنی۔ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔